میانہِ مہرازا، مے کمر پھُٹرووُتھ۔ ہتا مے کمر پھُٹرووُتھ۔ اڑے شوکت دادن کُن چھُ چُکمُت مےٚ ؤنِتھ۔ وۄنۍ ژےٚ چھُنہ بہٕ بیٚہنَس وَنان لَگیو ؤنِتھ توٚت ووت اَسہِ۔ اڑو۔ کیٛاہ مۄکلووُن سٲلِم گرٕ، ژٕ یہِ گرٕ اڑو خۄداے سٕنٛدِ کھۄتہٕ چٲنی دٔلیٖل چھُنہٕ ہاوان۔ ژےٚ نہ چھُنہٕ کٕہٕنۍ پرواے۔ ژٕ یہِ مےٚ نِش ژٕ وَن بہٕ دَپہٕ مےٚ گٔے غلطی۔ مےٚ وَن، بہٕ ہا دِمہٕ ژٕ نہ دِمَتھ بہٕ کٲنٛسہِ لَگیو ؤنِتھ۔ ژٕ یہِ چھُس راے خۄداے ہیوٚتمُت خۄدایَس دۄن کورٮ۪ن، پَتہٕ تٔمۍ دیُتُم آز دھونٛکہٕ، تٔمۍ ترٛووُس۔ یہِ چھِ اکھ موج أکِس بچہٕ سٕنٛز، یہِ چھِ بیٚکِس سٕنٛز موج۔ یِم چھِ مٲلۍ زٕ۔ یِم چھِ پٔتمیو 12 دۄہو پٮ۪ٹھ پریشان۔ کٔرتو ویٖڈیو شیر، یہِ واتنٲیتو تِمن تام۔ تِم واتن پنُن گرٕ۔ مےٚ چھُ خانٛدارس ہارٹس تہِ دود، پانس چھُم شُگر، یِہوے اکھ پیوٗنٛت اوسُم خۄداے سٕنٛدِ خٲطرٕ۔ تُہنٛدِس بچس کیٛاہ چھُ ناو؟ منتظر احمد۔ مےٚ دوٚپ، بہٕ چھُسے ہارٹُک دوا کھیوٚن۔ مےٚ تَتہِ پٮ۪ٹھ قہرٕے گوٚو، تَتہِ پٮ۪ٹھ ژھانڈان ژھانڈان۔ تَتہِ پٮ۪ٹھ گوٚو قہر ژھانڈان ژھانڈان۔ تٔمِس آے پَتہ، یہِ چھُ تٔمِس کوٚت کوٚت گٔیوٕ ژھانٛڈنہِ؟ أسۍ حظ گٔے سٲرسٕے یَپٲرۍ یَپٲرۍ بوٗز اَسہِ توٚت۔ 12 دۄہو پٮ۪ٹھ چھِ بچہِ زٕ مِسِنگ۔ تمام وادی کشمیر کٮ۪ن لُکن چھُس بہٕ رِکویسٹ کران، یہِ وٕچھِو مول تہٕ موج۔ 9تھ کلاسٕکۍ سٹوٗڈنٛٹ زٕ چھِ مِسِنگ، بیگ ہٮ۪تھ، 12 دۄہ چھِ گٔمٕتۍ۔ یہِ چھِ أکۍ سٕنٛز موج، یہِ چھِ بیٚکہِ سٕنٛز موج۔ تمام لُکن چھُس بہٕ گُزٲرِش، کیٛاہ دٔلیٖل، گرِ کر چھِ درٛامٕتۍ؟ اَسہِ حظ درٛاے تِم سکوٗل۔ آز چھُ بٔہِم دۄہ۔ شوکت تہٕ منتظر۔ گرٕ اَڑو۔ مہ ہیٚیِو ٹینشن۔ بہٕ نہ چھُس نہٕ توٚت ہٮ۪کان ؤتھِتھ کینٛہہ، بہٕ ٲسِو بوٗزِتھ سٲری۔ بوٗزتھا؟ سُہ لۄکُٹ بوے، بیٚنہِ، سٲری حظ چھِ وَنان، بَس، کوٗتاہ تھاوو گرٕ۔ یہِ چھُ شوکت صٲبُن فادر، یہِ چھِ شوکت صٲبٕنۍ موج، یہِ چھِ منتظر صٲبٕنۍ موج، یہِ چھِ مول۔ خۄدا اوسُم خۄدایَس دیُتمُت، واے خۄدایا، دَجہِ گٔنٛڈۍ گٔنٛڈۍ، مےٚ دیُت نہ وٕنکٮ۪ن دَگا۔ وٕنکٮ۪ن ژوٚلُم ترٛووُتھ تیٚلہِ سوٗنٛچ نہ مول چھُ ماتہٕ دَگ۔ واے نار چھُ باسان سٲرسٕے، دَپان چھَس نار دِمہٕ ہا سٲرسٕے تہٕ ژَلہٕ ہا۔ وۄنۍ کٔرتو یہِ ویٖڈیو شیر، پٔتمیو 12 دۄہو پٮ۪ٹھ چھِ یِم فیملی بِچار پریشان۔ خۄداے سٕنٛدِ خٲطرٕ نار چھُم دَزان، دَپان چھَس کَرٕ کیٛاہ۔ دۄشوَے چھا اِکوَٹَے، دۄشوَے چھا اِکوَٹَے؟ بیگ ہٮ۪تھ چھا درٛامٕتۍ؟ کٔرتو ویٖڈیو شیر، بَچہِ زٕ چھِ مِسِنگ۔ یہِ چھِ سنگم، بِجبِہارا پٮ۪ٹھَے چھِ زٕ بَچہِ مِسِنگ پٔتمیو 12 دۄہو پٮ۪ٹھ۔ أکِس چھُ ناو شوکت، بیٚکِس چھُ ناو منتظر۔ یہِ چھِ منتظرٕنۍ موج، یہِ چھِ شوکتٕنۍ موج۔ یِم چھِ مول تہٕ موج دۄشوَے وٕنکیٚنَس۔ سنگم بِجبِہارا پٮ۪ٹھ چھِ بَچہِ زٕ مِسِنگ۔ مہ ہیٚیِو تُہۍ، ژٕ کیٛازِ چھُکھ پریشان؟ ہا؟ وَلہٕ حظ یَپٲرۍ۔ بہٕ چھُسو گُلۍ زٕ گنٛڈا رِکویسٹ کران وادی کشمیر کٮ۪ن لُکن، یِم چھِ، ژٕ وٕچھِو مول تہٕ موج دۄشوٕنی بَچَن یہِ۔ منتظر، اگر ژےٚ تام چھِ ویٖڈیو واتان دۄشوٕنی بَچَن تام، بیٛاکھ بَچہٕ چھُ بیٚکِس، کیٛاہ چھُ ناو؟ شوکت، شوکت احمد۔ یِم بَچہٕ زٕ چھِ مِسِنگ، اَکھ چھُ پَران 9تھس، بیٛاکھ چھُ پَران 10تھس۔ یِم چھِ بِجبِہارا پٮ۪ٹھَے، سنگم پٮ۪ٹھَے مِسِنگ پٔتمیو 12 دۄہو پٮ۪ٹھ۔ مہربٲنی کٔرِتھ یہِ وٕچھِو گَرِکٮ۪ن ہُنٛد حال کیٛاہ چھُ۔ تمام وادی کشمیر کٮ۪ن لُکن چھُس بہٕ رِکویسٹ کران، یہِ وٕچھِو تُہۍ زٕ۔ خۄداے سٕنٛدِ پاسہٕ، خۄداے سٕنٛدِ پاسہٕ کٔرۍتو اَتھ منٛز اَسہِ مدد، اَتھ منٛز کٔرۍتو مدد اَسہِ، مدد کٔرِو۔ یَپٲرۍ حظ، ژٕ کر حظ کٲم، کر حظ ژھۄپہٕ ژٕ۔ اَکھ سیکنڈ کر ژٕ ژھۄپہٕ، کر حظ ژٕ تہِ ژھۄپہٕ۔ یَپٲرۍ وٕچھ حظ یَپٲرۍ۔ پُشراو خۄدایَس ژٕ۔ تَمہِ پَتہٕ آیَکھ نا ژٕ یوٚتَتھ۔ یِم چھِ بِچٲرۍ اَکھ اُمید ہٮ۪تھ مےٚ نِش آمٕتۍ۔ وۄنۍ چھُس بہٕ تمام لُکَن گُزٲرِش کران، یِم بَچہِ ژھانٛڈنَس منٛز کٔرِو اَسہِ مدد، یہِ ویٖڈیو کٔرِو شیر۔ دۄشوٕنی ہٕنٛدۍ مول تہٕ موج چھِ 12 دۄہ چھِ گٔمٕتۍ مِسِنگ، منتظر تہٕ شوکت، یُس تُہۍ وٕچھان چھِو سکریٖنَس پٮ۪ٹھ۔ یِم بَچہِ زٕ چھِ سنگم بِجبِہارا پٮ۪ٹھَے مِسِنگ پٔتمیو 12 دۄہو پٮ۪ٹھ۔ اگر تۄہہِ بَچَن تام چھُ ویٖڈیو، شوکت، منتظر، مہربٲنی کٔرِتھ۔ یارَس دوستَس نِش چھِ۔ یِم ترٛٲوۍتوکھ یَلہٕ، یِم یِہَن پَنُن گَرٕ، اَسہِ مۄکلے، اَسہِ مۄکلے۔ مےٚ نیوٗن گاشی، گاشی نیوٗنم، گاشی نیوٗنم۔ مےٚ چھُ باسان سیوٚد جایہِ نار دَزان، بہٕ چھَس دَپان، مےٚ چھِ کٮ۪ن لُکن، یِم چھِ، ژٕ وٕچھِو مول تہٕ موج دۄشوٕنی بَچَن یہِ۔ منتظر، اگر ژےٚ تام چھِ ویٖڈیو واتان دۄشوٕنی بَچَن تام، بیٛاکھ بَچہٕ چھُ بیٚکِس، کیٛاہ چھُ ناو؟ شوکت، شوکت احمد۔ یِم بَچہٕ زٕ چھِ مِسِنگ، اَکھ چھُ پَران 9تھس، بیٛاکھ چھُ پَران 10تھس۔ یِم چھِ بِجبِہارا پٮ۪ٹھَے، سنگم پٮ۪ٹھَے مِسِنگ پٔتمیو 12 دۄہو پٮ۪ٹھ۔ مہربٲنی کٔرِتھ یہِ وٕچھِو گَرِکٮ۪ن ہُنٛد حال کیٛاہ چھُ۔ تمام وادی کشمیر کٮ۪ن لُکن چھُس بہٕ رِکویسٹ کران، یہِ وٕچھِو تُہۍ زٕ۔ خۄداے سٕنٛدِ پاسہٕ، خۄداے سٕنٛدِ پاسہٕ کٔرۍتو اَتھ منٛز اَسہِ مدد، اَتھ منٛز کٔرۍتو مدد اَسہِ، مدد کٔرِو۔ تٔمِس کرو أسۍ تَمہِ موٗجوٗب، تٔمۍ سٕنٛزِ زِندگی موٗجوٗب، أسۍ ٲسۍ دَپان، یہِ گوٚژھ رٕژ کٲم کَرٕنۍ کینٛہہ۔ روب ووب اوسُکھ کانٛہہ کوٚرمُت؟ نہ حظ، وۄنۍ اَمہِ موٗجوٗب۔ کِہیٖنۍ، اَمہِ ساتہٕ نہٕ کِہیٖنۍ۔ درٛامٕتۍ کوٚت ٲسۍ أمِس؟ اَمہِ ساتہٕ درٛامٕتۍ سکوٗل، وردی کٔڑمٕژ واپس۔ 23مہِ اپریل پٮ۪ٹھ چھِ یِم مِسِنگ زٕ بَچہِ سنگم بِجبِہارا پٮ۪ٹھ، منتظر تہٕ شوکت۔ اگر کُنہِ جایہِ چھُکھ، فون کر، تۄہہِ سِما دوٚدنٕے واتو گٲڑۍ ہٮ۪تھ۔ ہتا میانہِ مہرازا، مے کمر پھُٹرووُتھ۔ ہتا مے کمر پھُٹرووُتھ۔ اڑے شوکت، اگر کُنہِ جایہِ چھُکھ، مۄکلیو ؤنِتھ، وۄنۍ ژےٚ چھُنہ بہٕ بیٚہنَس وَنان، لَگیو ؤنِتھ توٚت ووت اَسہِ۔ اڑو، کیٛاہ مۄکلووُن سٲلِم گرٕ، ژٕ یہِ گرٕ، اڑو خۄداے سٕنٛدِ کھۄتہٕ چٲنی دٔلیٖل چھُنہٕ ہاوان۔ ژےٚ نہ حظ چھُے نہٕ کٕہٕنۍ پرواے۔ ژٕ یہِ مےٚ نِش، ژٕ وَن، دَپ، مےٚ ہا گٔے غلطی۔ مےٚ وَن، بہٕ ہا گٔے، ژٕ نہ حظ دِمَتھ بہٕ کٲنٛسہِ لَگیو ؤنِتھ۔ ژٕ یہِ گرٕ، اَڑو۔ مہ ہےٚ ٹٮ۪نشن۔ بہٕ نہ حظ چھُسے نہٕ توٚت ہٮ۪کان ؤتھِتھ کینٛہہ۔ بہٕ ہا ٲسِو بُتھِ سٲری۔ بوٗزتھا؟ سُہ لۄکُٹ بوے، بیٚنہِ، سٲری حظ چھِ وَنان بَس تہٕ بوٗزتھا، سُہ ہا گوٚو گرے۔ یہِ چھُ شوکت صٲبُن فادر، یہِ چھُ شوکت صٲبٕنۍ موج، یہِ چھُ مُنتظر صٲبٕنۍ موج، یہِ چھُس مول۔ ژےٚ مےٚ راہہِ خۄدا اوسُکھ خۄدایَس دیُتمُت، واے خۄدایا، دَجہِ گٔنٛڈۍ گٔنٛڈۍ مےٚ دیُت نہ وٕنکٮ۪ن دَگا۔ وٕنکٮ۪ن ژوٚلُم ترٛٲوِتھ تٔمۍ سوٗنٛچ نہ مول چھُ ماٹہٕ دَگ۔ واے نار چھُم باسان سٲرسٕے، دَپان چھَس نار دِمہٕ ہا سٲرسٕے تہٕ ژَلہٕ ہا۔ وۄنۍ چھُس بہٕ وادی کشمیٖر کٮ۪ن لُکن کران، یِم تہِ یتھ لایِو براڈکاسٹس منٛز چھِ جُڑِتھ، زٕ بچہِ چھِ مِسِنگ، لۄکٕٹۍ لۄکٕٹۍ بچہِ زٕ چھِ مِسِنگ۔ سکریٖنس پٮ۪ٹھ چھِ شوکت تہٕ مُنتظر۔ مدد، مدد کٔرۍتو، راہہِ خۄدا کٔرۍتو مدد، راہہِ خۄدا کٔرۍتو۔ مےٚ چھُ یِہوے وُنیج گاش، واے، گاش چھُ نیوٗنم گاش۔ یپٲرۍ حظ، یپٲرۍ حظ، ژٕ کر حظ کٲم، کر حظ ژھۄپہٕ ژٕ۔ اکھ سیکنڈ کر ژٕ ژھۄپہٕ، کر حظ ژٕ تہِ ژھۄپہٕ۔